السلام علیکم ویورز، پومپورس منٛز گوٚو اکھ انکاونٹر۔ اتہِ چھِ یِوان وننہٕ اتہِ ٲسۍ زٕ ریبل أکِس بلڈنگ پٮ۪ٹھ، یِمو منٛز اکھ چھُ کوٚرمُت شہید، خدا کرِ جنت الفردوس عطا۔ دوستو، یہِ کوٚرُکھ آیڈینٹیفاے، اتہِ چھِ أمِس ونان، أمِس چھُ ناو عمر مشتاق کھانڈے، یُس 4-5 رٮ۪تھ برونٛہہ گٔیے مِسِنگ پومپورس منٛز۔ I G P کشمیرن ووٚن کہِ أمۍ چھِ پولیس مین زٕ کرنٲومٕتۍ کتہِ تام کِل، یِم پٔتمہِ لٹہِ سرینگرس منٛز ماریکھ۔ دوستو، یہِ چھُنہٕ پوٗرٕ پتہ کِہیٖنۍ، مگر اتہِ چھا بیٚیہِ کانٛہہ وٕنہِ مِلٹنٹ بیٚیہِ کینٛہہ نہ، یہِ چھُنہٕ پوٗرٕ پتہ کِہیٖنۍ۔ دوستو، بہٕ ہاوو تۄہہِ گۄڈٕنیتھ ویڈیو کلپ، سیکورٹی فورسز کِتھ پٲٹھۍ ٲسۍ الرٹ اتہِ، کِتھ پٲٹھۍ ٲسۍ تِم اور ڈَوان۔ تُہۍ وٕچھِو گۄڈٕنیتھ ویڈیو کلپ، امہِ پتہٕ کرو أسۍ برونٛہہ کُن کتھ۔ دوستو، تۄہہِ وٕچھِو یہِ ویڈیو کلپ، تۄہہِ اگر کانٛہہ تہِ انفارمیشن یا کینٛہہ چھُو اتھ مُطابق، تُہۍ ہیٚکِو مےٚ کمنٹ سیکشنس منٛز ؤنِتھ۔ دوستو، تُہۍ کٔرِو میٲنۍ چینل سبسکرایب، تاکہِ اگر کانٛہہ تہِ اپڈیٹ یا کانٛہہ تہِ انفارمیشن واتہِ مےٚ نِش، سُہ واتناوٕ بہٕ تۄہہِ تام ساروٕیو برونٛہہ۔ وۄنۍ دِیِو مےٚ اجازت، خدا حافظ۔